چھےٚ واجب ادا أمِس فقیٖد روحی پُرفتوح، اسٕنٛدِ علوِ درجات باپتھ، اسٕنٛدٮ۪ن لواحقیٖنن، اسٕنٛدٮ۪ن یِمن عزیٖزن، اسٕنٛدٮ۪ن احباب اقاربن، اسٕنٛدٮ۪ن جلیٖس ہم نشیٖنن، اسٕنٛدٮ۪ن دوستن، اسٕنٛدٮ۪ن رفیٖقن، اسٕنٛدٮ۪ن عزیٖزن صبرِ جمیٖل آسنہٕ باپتھ، بیٚیہِ سون یہِ صیام و قیام ماہِ مبارک رمضانٕکۍ یِم روزٕ، تلاوت، درود، اذکار، شاہ کھسُن بسُن قبوٗل آسنہٕ باپتھ، ہدیہ مولا حضرت امام زمان عجل اللہ تعالیٰ فرجہ الشریف، بلند اکھ صلوات۔ یِمو یتھ امام بارگاہ پنُن یہِ محبت، عقیدت، الفت، جذبۂ ایمان آیہِ تن تھٲوِتھ یِمن عزیٖزن، بُزرگوارن، جوانن، ییٚمہِ محلہٕ چہِ، ییٚمہِ گامہٕ چہِ سُرخ رویی باپتھ، بیٚیہِ امام بار خوٗبصوٗرت بناونہٕ باپتھ، خانہ حضرت زہرا سلام اللہ علیہا مٲرۍ موٚنٛد بناونہٕ باپتھ، تہٕ تُہُنٛد آخرت مٲرۍ موٚنٛد آسنہٕ باپتھ، تُہُنٛد آخرت عاقبت محمود آسنہٕ باپتھ سوزو تمامن شہدائے اسلامن، بیٚیہِ یِم تہِ مظلومانانِ جہان چھِ، تِہنٛدِ ایصالِ ثواب باپتھ سوزو بلند بیٛاکھ صلوات۔ یا اللہ، بے پایان چون کیٛاہ بے بے پایان چون کیٛاہ بے چھُس یہِ وَتھ وُچھِتھ لرزان۔ ؤنِو مےٚ سۭتۍ قدما دِم کِتھ پٲٹھۍ۔ چھُس یہِ وَتھ وُچھِتھ لرزان۔ قدما دِم کِتھ پٲٹھۍ۔ أسۍ چھِ غٲر زانو۔ تِم وَنان أسۍ چھِ۔ اَتہِ پیش قدم یہِ وَنان أسۍ چھِ۔ اَمہِ کۄٹھِ زانو اَتھ ؤنِو سون، اَتھ چھُنہٕ دعویٰ کُفرَس۔ کَمہِ کۄٹھِ زانو؟ کَمہِ کۄٹھِ؟ کَمہِ کۄٹھِ زانو؟ کَمہِ کۄٹھِ؟ یِمو آز، مےٚ چھَنہٕ اَتھ وضاحت کرنٕچ ضروٗرت کینٛہہ، اِشارَن کرٕ بہٕ تُہٕنٛدِس خدمتَس منٛز عرض۔ یِم چیٖز کرنہٕ خٲطرٕ گژھن کوٚٹھۍ آسٕنۍ۔ مرحبا یتھ قوم و ملتس، مرحبا امام راحل حضرت امام خمینی رضوان اللہ تعالیٰ اجمعین، یِمو یہِ جمعۃ الوداع منسوب کُنہِ خاص موضوع، کُنہِ خاص مفہوم باپتھ اَسہِ پرٛٲوِتھ، گاشرٲوِتھ تہٕ آبرٲوِتھ گٔے۔ یِمو تتھ لبیک کٔرِتھ از پٔزۍ پٲٹھۍ تَمِچ بہتریٖن تہٕ عظیٖم مثال قٲیِم کٔر۔ یِم درٛاے، یِمو تتھ منٛز قدم بہ قدم، دوش بہ دوش، بازو بہ بازو، شانہٕ بہ شانہٕ، یِمو تتھ منٛز از حصہٕ نیوٗ تہٕ کامیٲبی لٔبٕکھ ہم خدایس نِش تہٕ ہم اہلِ بیتن نِش۔ تِمن سارنٕے ہٕنٛدِ سلامتی باپتھ، تِمن سارنٕے ہٕنٛدِ دینی دُنیٲیی حاجات روا گژھنہٕ باپتھ، چوٗنٛکہِ یُس یِمن عزیٖزن مےٚ پتہٕ نوحہ فرماوٕنۍ چھِ، یِمن تہِ گُزریو اکھ جوان سال فرزند، چوٗنٛکہِ تِم چھِنہٕ ییٚتٮ۪تھ وٕنکٮ۪ن کینٛہہ۔ یِتھ پٲٹھۍ یہِ جوان اَسہِ نِش دوٗر گوٚو، أمِس تہِ گوٚو اکھ نیٚچوٗ پنٛنیو یِمو أچھو نِش دوٗر۔ تَسٕنٛدِ علوِ درجاتہٕ باپتھ تُلِو بآوازِ بُلند بیٛاکھ صلوات۔ کَمہِ پٲٹھۍ زانو؟ کَمہِ پٲٹھۍ؟ پایے جولان۔ زیچھر دِل بُتھ ژھۄچہِ سُنٛد پایے جولان۔ تِمن تہِ روٗد نہٕ پایے جولان۔ پایے تِمن تہِ روٗد نہٕ، تَلہٕ ؤنِو سٲری مےٚ سۭتۍ، پایے جولان۔ پایے جایے بیان لیٹ اکھ نہٕ کران عجب، یلہٕ ترٲوِتھ سر بر زانو، ترٛاوان سر بر کران عجب سر بر زانو، ترٛاوان سر بر۔ بِہِتھ گٔے۔ دَب چھُ اَتھ دیُن، لن ترانی بوزان۔ لن ترانی قربان روٗدُکھ اَمہِ وَتہِ پَکنُک پایانو، روٗدُکھ اَمہِ وَتہِ یِتھَے پٲٹھۍ مہ وَن، یِتھَے پٲٹھۍ۔ ژھوٚٹ پَہَن ترٛاو کینٛہہ۔ یِتھَے پٲٹھۍ۔ روٗدُکھ اَمہِ وَتہِ پَکنُک پایانو، اَمہِ وَتہِ۔ بندو، جگر بندو، چشمن ہٕنٛدیو گاٹو، میانیو یِمو عزیزو، یِمو جوانو، یِمو ییٚمہِ مجلسہِ ترحیٖم ہُنٛد انتظام و انصرام کوٚر، یِمن سارنٕے ہُنٛد یہِ خلوٗص قبوٗل آسنہٕ باپتھ۔ أسۍ چھِنا شعر کُنی پران، شمع سے شمع جلے، سلسلہ جاری رہے، ہم رہے یا نہ رہے، یہ عزاداری۔ یہِ چھُ مثال۔ یہِ دوست رووُکھ، عزیز رووُکھ، یِمن چھُنہٕ عزیز یادٕے۔ یِمو ووٚن مجلس کرو، یِمن چھِ پَے کہِ عزیزس پٮ۪ٹھ چھَنہٕ مرثی کٕہٕنۍ۔ مگر یِمن چھِ پتہ، اکھ دۄہ چھُ اَسہِ بدل دۄہ بٕتھِ۔ أسۍ دِمو اکھ ربط سُے۔ اللہ تعالیٰ، مےٚ ووٚن یِمن عزیزن بیٚیہِ اَکہِ لَٹہِ کَرٕ بہٕ تکرار پننٮ۪ن یِمن الفاظن، یِہنٛدِ سلامتی باپتھ، یِہنٛدِس مٲلِس ماجہِ ہٕنٛز یہِ تربیت قبوٗل آسنہٕ باپتھ، تُہُنٛد یہِ سورُے قبوٗل آسنہٕ باپتھ، صحت و سلامتی باپتھ، تُہُنٛد تمام حاجت روا گژھنہٕ باپتھ، بیٚیہِ یِم بیمار ہسپتالن منٛز، یِمو التماس دعا کوٚر، گامہٕ شہر بیمار، واریاہ عزیزو التماس دعا کوٚر، یا یِم راتھ دۄہس منٛز گُزرے، ییٚتہِ گُزرے، یا اَسہِ تہِ گُزریو ییٚمہِ شبِ قدرِ دوران عزیز اکھ حکیٖم سید محمد یاسین موسوی۔ تہٕ تٔمۍ سٕنٛدِ ایٖصالِ ثواب باپتھ، بیٚیہِ یِم تہِ علماء دین مبین گُزرے، ذاکرین، مصنفین، نوحہ خوان، مداح خوان، تِمن سارنٕے ہٕنٛدِ سلامتی، یعنی علوِ درجات باپتھ سوزو بیٛاکھ بُلند صلوات۔ فرماوان روٗدُکھ اَمہِ وَتہِ پَکنُک پایانو، روٗدُکھ اَمہِ وَتہِ۔ پایان نہٕ تِمن درٛیٚٹھ آبو۔ پایان نہٕ تِمن درٛیٚٹھ آبو۔ پایان نہٕ تِمن مۄکلان۔ پتہٕ چھِ لٲزمن یِوان کرٛیک۔ اَتہِ چھِ روزدٲری تہِ، بہٕ تہِ چھُس، مگر کرٛیک چھِ یِوان۔ بیٚیہِ چھُنہٕ فرق۔ تکاپویا۔ تکاپو۔ مےٚ کوٚر تیُتھُے دُنیاہَس پٮ۪ٹھ تکاپویا۔ پٮ۪ٹھ اَتھ چھِ بازَس منٛز پَران یِتھ پٲٹھۍ، بہٕ پَرٕ تِتھ پٲٹھۍ، تکاپویا، مگر تِتھ پٲٹھۍ چھُنہٕ صحیح۔ مےٚ کوٚر تیُتھُے دُنیاہَس تکاپویا، پٮ۪ٹھ تکاپو۔ گٔیم قلمہِ ساقہِ قلم گویا، قلم گویا۔ گٔیم قلمہِ ساقہِ نال، قلم گویا، قلم۔ یتھ روٗزیو تٲبیت، تُہۍ پٔرِو بہتر بھائی۔ جستجو، جستجو۔ رووُس وَتہِ لوٗسۍ تہٕ پیوس۔ صلوات۔ رووُس وَتہِ لوٗسۍ تہٕ پیوس۔ جستجو۔ تَمہِ کُے کران جستجو۔ گوٚو، چونکہ یتھ چھُ ماہ مبارک رمضان، زیادٕ أسۍ کرو أتھۍ پیٚٹھۍ، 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 پیٚٹھۍ۔ ماہ مبارک رمضان۔ یا ایھا الذین آمنوا کتب علیکم الصیام۔ پکان پکان چھُ یہِ واتان لعلکم تتقون۔ احتمال چھُ، ممکن چھُ، اغلب چھُ، غٲلب چھُ، ظٲہِر چھُ، تُہۍ بٔنِو متقی، تُہۍ بٔنِو پرہیزگار۔ یہِ ما چھُ ماہ رمضان آز تہٕ پگاہ چھُنہٕ۔ اورَے یِوان، اورَے چھُ خطاب۔ یِم روزٕ چھِ تِتھَے پٲٹھۍ تۄہہِ فرض۔ یِم روزٕ چھِو تۄہہِ تِتھَے پٲٹھۍ دَرٕنۍ۔ یہِ ماہ رمضان آو تۄہہِ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ تُہٕنٛدٮ۪ن پٔتمٮ۪ن آو۔ کَتھ سمجھ؟ اشارت، اشارت منٛز۔ گویا یہِ چھُ تیُتھ نوٗرٲنی معرفتُک، رحمتُک تہٕ مغفرتُک دسترخوان وہراوان کُس؟ رب العزت، خدا پان۔ از مہمان روزدار کٔمِس؟ خۄدایَس۔ وۄنۍ چھِ أمِس روزٕ دارس پانس تام۔ آیا الہی نظامس پیروی کٔرِتھ متقی بنیا کِنہٕ ہُمِس؟ من شر الوسواس الخناس الذي يوسوس في صدور الناس۔ کِنہٕ تٔمِس کرِ پیروی، زُو تھاو خۄدایس، بلایہِ لگاو خۄدایس۔ تٔمۍ کوٚر گۄڈے اعلان۔ کیٛاہ ووٚنُن؟ دوٚپُن، مےٚ چھُ تھوٚومُت یتھ رٮ۪تس نارِ جہنمس دروازٕ بنٛد۔ وۄنۍ کُس مُژراوِ؟ یہِ کٔمۍ ووٚن؟ اَدٕ تۄہے ووٚنوُ، دوٚپُکھ، ییٚتٮ۪تھ چھِ چلان کٲم، فی الحال ہفتس ییٚتہِ مرثی ورثی، یہِ ووٚنوُ تۄہے۔ ییٚلہِ بہٕ مثال وَنہٕ، تۄہہِ ووٚنوُ نہٕ کینٛہہ، تُہۍ چھِو اکھ أکِس وٕچھان، اَسہِ کیٛاہ ووٚن۔ بہٕ مثال وَنہٕ، ییٚتہِ چھِ کٲم چلان۔ تۄہہِ ووٚنوُ ہفتس نہٕ فی الحال۔ تُہۍ چھِو نہٕ وَنان، ییٚتہِ چھَنہٕ پَرنہِ کینٛہہ، تُہۍ چھِو وَنان، چوٗنٛکہِ ییٚتہِ چھُ کٲم چلان۔ تہٕ یوٚتام یہِ انشاءاللہ مُکمل گژھِ، توٚتام چھُ۔ کیٛازِ؟ شروٗع کِنۍ کیٛازِ آسان چیٖز اورٕ یورٕ، اورٕ یورٕ، شیراز آسہِ نہٕ، بہتر یہِ ڈسپلن آسہِ نہٕ، تمیٖز آسہِ نہٕ، یِم آسان نہٕ سلیٖقہٕ سان کینٛہہ۔ جان گوٚو، عبدالزید، یہِ کیٛاہ چھِ یِوان باقٕے خوشیاں گرِکۍ تۄہہِ حال چھُ تٔتھۍ منٛز۔ بیٛاکھ گوٚو، بیٛاکھ گوٚو، یہِ چھُ ٹھیٖک، سورُے چھُ ٹھیٖک، تُہۍ چھِو وَنان نہ، حالَس منٛز۔ وۄنۍ کیٛاہ چھُنہٕ زانُن، دٔلیٖلے چھِ اَتہِ، یہِ سورُے ٹھیٖک چھُ، دٔلیٖل کیٛاہ؟ یہِ چھُ وۄنۍ ہُمن وٕچھُن۔ أسۍ چھِنہ اکثر وَنان، یور دوٗرِ کَتھ، تۄہہِ کیٛاہ تَتھ؟ چھُ تۄہہِ وَنان، عزیٖزو، دوٚپمو، واتُن لَگوٕ بَلاے، یہِ کُنہِ نہ کانٛہہ فریب نِیہِ۔ ہاں، کوئی جا رہا ہے، جانے دو، کوئی آ رہا ہے، آنے دو، کوئی بیٹھا ہے، بیٹھنے دو، ٹھیٖک چھُ، اَصٕل چھُ۔ ژٕ چھُکھ نا روزدار، کر پننِس روزٕ دۄہس عٲش۔ یہِ مہٕ وَن، یہِ کَتہِ آسہِ یہِ روزٕ دۄہ؟ نہ، ماہِ رمضان چھُنہٕ اَمہِ خٲطرٕ کینٛہہ۔ کَتھ سمجھو؟ بہٕ یِمہٕ نہٕ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ یور، یہِ ووٚن تۄہہِ اوترٕ۔ چھُ عزیٖزن یِمن، جوانن چھُ محبت یِمن، مگر یِمن چھُنہٕ مےٚ سۭتۍ محبت کینٛہہ۔ چھُ یِمن محبت حضرت زہرا سٕنٛدِس گرس سۭتۍ۔ چوٗنٛکہِ بہٕ چھُس حضرت زہرا سٕنٛدِس گرس خدمت کران، بنے اتھ خدمت آسہٕ ہا کران، یِم انہٕ ہن نہٕ مےٚ دُبارٕ۔ مےٚ چھُنہٕ پانس تھزر بجر کِہیٖنۍ۔ بہٕ کیٛاہ چھُس؟ بہٕ چھُس تۄہہِ، مےٚ چھُ کرُن لٲگِتھ۔ مےٚ چھِ تِمے نرِ زٕ۔ وۄنۍ چوٗنٛکہِ بہٕ چھُس حضرت زہرا سٕنٛدِس گرس خدمت کران، یِمو دوٚپ، نہ، یہِ چھُ حضرت زہرا بجر۔ پانس چھُنہٕ مےٚ کِہیٖنۍ۔ تۄہہِ چھُسو عرض کران، تۄہہِ چھُسو تاکیٖد کران، تۄہہِ چھُسو بلاے لگو زون۔ Ever and never. زٕہٕنۍ نہٕ، بیٚیہِ ترٛےٚ، بیٚیہِ دۄہ ژور چھُ بیٚیہِ۔ دُعا تہِ کوٚر، صلوات تہِ کوٚر۔ زٕہٕنۍ نہٕ یِمن منٛز بَتھِ کانہہ نہٕ کانٛہہ۔ فلٲنۍ درٛاے۔ یہِ ٲسِن یہِ اوس تہٕ روزدار روٗدمُت۔ اَمہِ وِزِ گژھن کَن کَرٕنۍ بنٛد۔ تَوَے وَنے پروردگار عالمین، مےٚ وہرایو دستارخوان۔ مےٚ دَپیو، تُہۍ بِہِو یَتھ رحمت کِس، تۄہہِ گژھیو یہِ ٲس بنٛد۔ یِہوٚے چھُ سبب، یِہوٚے چھُ سبب۔ ووٚنمو حضوٗر، أزِچ نِندٕر چھےٚ عبادت۔ ہے نا؟ ہے نا؟ راتس چھِ أسۍ کھالان 21,500 یا 600 شب۔ 21,600 یا 500۔ یِمے شب چھِ کھالان بیٚیہِ دۄہ، پگاہ، ترٛیٚیِمہِ شبان۔ کھالان نا؟ مگر خۄداے لیکھِ نہٕ 21,600 ثواب کینٛہہ، بلکہِ ماہِ مُبارک رمضانس منٛز کیٛاہ چھُ؟ یہِ وٕچھِو۔ کیٛازِ چھُ 21,600 شب ثواب؟ کیٛازِ؟ ہسا ؤنِو کیٛازِ؟ تُہۍ ؤنِو کیٛازِ؟ بہٕ ترٛاوٕ تۄہے پٮ۪ٹھ۔ تۄہہِ چھُو جواب اللہ یاد اَمیُک۔ مگر تُہۍ بٔرِو نہٕ وَنُن۔ کیٛازِ؟ تۄہہِ چھُو خوف گوٚمُت۔ تَلہ ؤنِو، ووٚنمُت، ؤنِو مےٚ سۭتۍ۔ وَهَذَا شَهْرٌ عَظَّمْتَهُ وَكَرَّمْتَهُ وَشَرَّفْتَهُ وَفَضَّلْتَهُ عَلَى الشُّهُورِ۔ پٔرِو صلوات۔ چھُنا تۄہہِ وۄنۍ سوال جواب یاد؟ بہٕ چھُس نہٕ کھوژان۔ کیٛازِ؟ بہٕ وَنہٕ مےٚ چھُ تَگان وَنُن بیٚکِس نہ۔ بہٕ چھُس کھوژان۔ کھوژُن گژھِ نہٕ۔ تۄہہِ پَتہ چھُ، پَرانَے چھُ پرٛٮ۪تھ نٮ۪مازِ پَتہٕ چھُ یہِ دُعا پَران، ووٚنمُت وَنُن۔ ییٚلہِ أسۍ یہِ پَران چھِ، وَفَضَّلْتَهُ عَلَى، یِمو رٮ۪تو منٛز، یِمو 12 رٮ۪تو منٛز چھِ عظمت کَتھ؟ نہ، نہ، نہ۔ ماسہِ مہٕ ؤنِو کینٛہہ، تی ؤنِو یہِ قرآن ووٚن۔ ماہِ مُبارک الذي أنزلت فيه القرآن۔ هدى للناس وبينات من الهدى والفرقان۔ صلوات۔ اگر نَے تُہۍ تھٔکِو، تیٚلہِ وَنہٕ بہٕ بیٚیہِ کینٛہہ کِنہٕ پَکو؟ تھٔکِو ما؟ پوٚزُے ؤنِو۔ کیٛاہ ٲسۍ أسۍ وَنان؟ ہسا وۄنۍ 21,000 تہٕ چھُو سا بوزان؟ کیٛاہ کھسُن؟ کیٛاہ وَسُن؟ یعنی ییٖتیٛاہ ثواب کُس لیکھان؟ خۄدا۔ یِہوٚے نِندٕر چھُس نہٕ بہٕ پگاہ پتہٕ ہٮ۪کان۔ پگاہ کرٕ بہٕ تیٚلہِ بوزوار دۄہ یِہوٚے نِندٕر۔ مگر اَمہِ دۄہ یی نہٕ ثواب پواب۔ آز چھُ یورَے، یہِ چھُ مُفُت۔ آز چھِ سِکیٖم، یہِ چھُ مُفُت، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ۔ پگاہ چھِ أسۍ یہِ پانَس یِم ثواب لیکھناوٕنۍ، تَمہِ دۄہ چھِ عمل تِژھٕے کَرٕنۍ۔ آز چھُ روزدار، ہوٚت تہِ چھُ بس۔ پَتہٕ کیٛاہ چھِ أسۍ وَنان؟ کٲشِر پٲٹھۍ وَنان، بہٕ کَتھ چھُ وۄنۍ عربی وَنان؟ نہ، نہ، کٲشِرٕے وَنان، یِتھ پٲٹھۍ مَزٕ لَگان کٲشِر۔ کیٛازِ اَسہِ چھِ زوال اَتھ کٲشِر زبانہِ، ہُہ تہِ رَلہٕ، یہِ تہِ رَلہٕ، پَتہٕ تَران فِکرِ۔ کٲشِر پٲٹھۍ چھِ أسۍ وَنان، ہے، پَتہٕ دِژ مےٚ یَوٕ چایہِ ڈَبہٕ حظ چھُ، مےٚ حظ پھِر نَمَن نَمَن۔ أسۍ چھِ یِوان۔ اے، مےٚ حظ پھِر نَمَن۔ تٔمِس حظ دیُت مےٚ ترٛیش دام، مےٚ حظ پھِر پَتہٕ۔ پَتہٕ کیٛاہ گوٚو أمِس؟ یہِ نَمَن نَمَن تھٲیزیو یاد، اِمام حُسینَن چھُ أنٛدرٕ۔ ییٚمہِ ساتہٕ بہٕ یہِ نَمَن نَمَن پَتہٕ بٕتھِ بیٚیہِ وَنہٕ، زٲنۍزیو دردُک آغاز چھُ یِہوٚے نَمَن نَمَن۔ نَمَن نَمَن۔ ذہنَس منٛز۔ مےٚ اگر مٔشِتھ گوٚو، مےٚ پٔرِو نَمَن نَمَن پھِر۔ گویا یہِ چھُ فاقے پھُکرے، پَتہٕ ییٚلہِ یہِ ترٛیش چیٚیہِ، أمِس پھِر نَمَن نَمَن۔ أمِس چھَنہٕ پَیی مےٚ کر کھٔژ۔ ٹھیٖک چھا؟ ییٚلہِ أمِس نِندٕر کھٔژ، ییٖژ چھا خٲلِد وٲلِد، ییٖژ ثواب چھُ خۄداے أمِس دِوان۔ ہۄچھ۔ ختمِ قرآن کیٛاہ گوٚو؟ اچھا، تۄہہِ ووٚن، ختمِ قرآن کیٛاہ گوٚو؟ ہے، تُہۍ ٲسِو تَتہِ آیہِ وَنان، تُہۍ ٲسِو کھوژان۔ ؤنِو، الحمدللہ رب العالمین، اچھا، ولا الضالین، یہِ گوٚو حمد۔ پَتہٕ کیٛاہ گوٚو؟ ہور تام، وَناسَس تام۔ ٹھیٖک چھا؟ ییٚلہِ اَتہِ پٮ۪ٹھ تاو ہوٚت تام پَرِ 30 سپارٕ قرآن، اَدٕ یی ختمِ بوٚڑ، چھُنہ؟ ختم کَرُن کیٛاہ گوٚو؟ یعنی مُکمل قرآن پَرُن۔ آز کیٛاہ چھُ؟ صرف اَمے باپَتھ یِمَن عزیٖزَن چھُس تۄہہِ سۭتۍ تذکُر پنٛنِس پانَس، نصیحت پانَس کران۔ یعنی تُہۍ چھِو نا بیٚہوان، بِہِو، پٔرِو قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ وۄنۍ ما کوٚروٕ یہِ کِہیٖنۍ؟ پٔرِو يا أيها الذين آمنوا كتب عليكم، روٗزِو۔ پَران، پَران، أستغفر الله ربي وأتوب إليه۔ ما کوٚروٕ یہِ؟ إنا أنزلناه في ليلة القدر وما أدراك۔ ما کوٚروٕ؟ پٔرِو أستغفر الله وأتوب إليه۔ وۄنۍ ما کوٚروٕ یہِ پَرُن کِہیٖنۍ؟ پٔرِو اللهم اغفر للمؤمنين والمؤمنات۔ ما کوٚروٕ یہِ کِہیٖنۍ؟ پٔرِو اللهم صل على محمد وآل محمد۔ وۄنۍ ما چھُ یہِ تہِ پَران کِہیٖنۍ؟ پٔرِو إنا أعطيناك الكوثر۔ تھٲیِو پننہِ زٮ۪و آوُر، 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 آوُر۔ نتیٖجہٕ کیٛاہ نیرِ؟ پروردگار عالم وَنان، پروردگار اگر ترٛیٚیہِ لٹہِ سورہ توحید پَرَکھ، گویا زن کوٚرُکھ ختمِ قرآن۔ وۄنۍ کیٛاہ چھُ؟ یَتھ منٛز چھُ، یہِ چھُ ماہِ مُبارک، وٕچھتو، يا أيها الذين آمنوا كتب عليكم الصيام۔ ماہِ مُبارک، اَتھ کیٛاہ چھِ أسۍ وَنان؟ اَتھ چھِ أسۍ وَنان شہر اللہ۔ شہر اللہ۔ کَتھ سَمجھ؟ قرآن تہِ گوٚو یَتھ منٛز نٲزِل، صحیفہ ابراہیم تہِ گٔے یَتھ منٛز نٲزِل، تورات تہِ گٔے یَتھ منٛز نٲزِل، زبور تہِ گٔے یَتھ منٛز نٲزِل۔ حتیٰ انجیل تہِ گوٚو یَتھ منٛز نٲزِل، اگر نہٕ اشتباہ گژھِ۔ صحیفہ ابراہیم تہِ گوٚو یَتھ منٛز، قرآن مجید تہِ گوٚو، تورات تہٕ زبور تہِ ییٚتھۍ ماہِ رمضانس منٛز گوٚو۔ کانٛہہ گوٚو شیٚیِمہِ، کانٛہہ گوٚو کٔہمہِ، کانٛہہ گوٚو بٔہمہِ۔ تہٕ یہِ قرآن کر گوٚو نٲزِل؟ ماہِ رمضانس منٛز، مگر کَتھ شبس؟ وۄنۍ تو ماہِ رمضانس منٛز 23 چھا، 21 چھا، 19 چھا، کۄس شبا چھا؟ غرض چھُ اَسہِ تحفہٕ دیُتُکھ اَسہِ کَتھ منٛز؟ ییٚتہِ چھُوا تُہۍ لعلکم، پوٚز چھُنا یی چھُنا قرآن چھُنا یی لعلکم، مےٚ کُن تھٲیزیو نظر، لعلکم تتقون، پٔرۍتو قرآن۔ الم ذلك الكتاب لا ريب فيه، ؤنِو تُہۍ وۄنۍ۔ ہدى لل۔ یورٕ کیٛاہ چھُ؟ لعلکم، تُہۍ بٔنِو پرہیزگار، متقی۔ یورٕ کیٛاہ چھُ؟ یہِ کِتاب کٕہٕنٛدِ خٲطرٕ چھےٚ؟ ہدى لل، یہِ ہسا چھےٚ متقیٖن تہٕ پرہیزگارن ہٕنٛدِ باپتھ ہدایت۔ صلوات۔ قرآنس منٛز چھِ دۄیہِ قٕسم۔ او، وُچھ بابا، لگ بگ مےٚ نا چھَنہٕ ہٮ۪متھ بابا کینٛہہ۔ باقٕے تُہٕنٛدِ محبتٕکۍ اِستاد بیٚیہِ أمِس عزیٖز سٕنٛدِ اَمہِ کیٛازِ چھُ گژھان أتھۍ پٲٹھۍ۔ ییٚلہِ جوان کانٛہہ، یہِ چھُ قۄدرٔتی، کینٛہہ تہِ ٲسۍ تَن، یہِ چھُ مۄہنِو چھِ رَکھ چٮ۪وان۔ نَتہٕ چھَنہٕ واللہ ہٮ۪متھ کینٛہہ۔ یہِ بہٕ وَنہٕ، بہٕ تھوٚکُس وُنہِ، چوٗنٛکہِ یَتھ منٛز چھَنہٕ روزان تیٖژ سۄ ہٮ۪متھ چھَنہٕ روزان۔ کَتھ سَمٕجھ؟ تُہۍ وٕچھِو، ہدى لل، ہدى لل، ہدى لل۔ اَتھ منٛز چھُ قرآنَس منٛز دۄیہِ قٕسمٕکۍ خطاب۔ یا ایھا الناس، یا ایھا الناس، یہِ گوٚو عام لوٗکھ۔ مگر یہِ کیٛاہ چھُ؟ یا ایھا الذین آمنوا، اے ایمان اَنن وٲلۍ۔ یِم کم ایمان وٲلۍ کم چھِ؟ ایمان وٲلۍ کم؟ الذین یؤمنون بالغیب۔ یِمو غیبس پٮ۪ٹھ ایمان چھُ، یِمے چھِ تِم۔ یِہنٛدے باپتھ چھِ یہِ ڈٲلۍ، یِہنٛدے باپتھ چھُ خۄدایَن وہرومُت دستار۔ ؤلِو، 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 ؤلِو۔ بہٕ وَنو کَتھ۔ زیادٕ چھَنہٕ سونٛچنٕچ ضروٗرت کینٛہہ۔ مٲنۍ تو، کیٛاہ چھِو تُہۍ وَنان؟ المٲرۍ۔ ٹھیٖک چھا؟ اَتھ چھا کُنٛز لٲگِتھ؟ مٲنۍ تو، اَتھ چھا کُنٛز؟ چھا کُنٛز لٲگِتھ؟ مگر دٲر چھَنہٕ یَلہٕ، دٲر چھَنہٕ یَلہٕ۔ مگر سٲری وَنان، یَتھ ہا سُہ سہل کَرُن، کیٛاہ؟ اَتھ ہا تٔمۍ تھٲومٕژ کُنٛز۔ کَتھ سَمٕجھ یِیو؟ کَتھ سَمٕجھ یِیو؟ اَتھ ہا تٔمۍ تھٲومٕژ کُنٛز۔ وۄنۍ ییٚلہِ نہٕ آسی، 10 لَٹہِ چھُ سونٛچُن، کَرَس کِتھ پٲٹھۍ؟ کیٛاہ کَرٕ؟ بہٕ کِتھ پٲٹھۍ ترٛاوٕ؟ کِتھ پٲٹھۍ ترٛاوٕ؟ یِتھَے پٲٹھۍ چھُ جہنمُک یہِ دروازٕ بنٛد۔ اَتھ چھےٚ تھٲومٕژ پروردگارِ عالمہٕ کُنٛز أمِس روزدارَس ٲسَس منٛز، أچھ منٛز، اَتھَس منٛز، کھۄرَس منٛز۔ یِہوٚے چھُ سبب۔ قرآن چھُ، "الیوم نختم علی افواہہم و تکلمنا ایدیہم و تشہد ارجلہم بما کانوا یکسبون۔" کتھ سمجھ؟ پگاہ ییٚلہِ روزِ محشرس، ییٚلہِ پگاہ قبرِ منٛز حساب کتاب، یتھ گژھِ قُلُف۔ أنٛگجہِ ٹیٚنٛگۍ، یِم کرن کتھٕ۔ یِم ٹیٚنٛگۍ کرن کتھٕ۔ سُہ زٔمیٖن ژکُل کرِ کتھٕ۔ سۄ جاے کرِ کتھٕ، یۄس عبادت کٔرٕن۔ سٲنۍ گامٕچ پروردگار عالم سٕنٛز مشیت یہِ۔ کتھ سمجھ جاو۔ یِہوٚے چھُ سبب۔ وۄنۍ ہے روزدر چھُ۔ أتی درٛاو بہٕ بلایا کھٮ۪تھ تہٕ درٛاے بہٕ چکر۔ مےٚ گۄڈَے کوٚر عرض، ژےٚ روزدر چھُ، چون ٲس چھُنہٕ اَمہِ خٲطرٕ۔ تیٚلہِ کیٛاہ چھُ؟ یُتھ بن روزدر، یُتھ بن روزدر۔ أمِس چھُ پانے أمِس دوٗلہِ کاوَس ووٚنمُت، یا یُس بٮ۪مار آسہِ، أمِس چھُ پروردگارن گۄڈَے ووٚنمُت، ژےٚ چھُے تکلیٖف، بٮ۪مار چھُ۔ بیٛاکھ گوٚو، گۄڈَے ماہِ رمضان گوٚو، دۄہ گوٚو ڈاکٹرس، دوٚپنَس، تمام دۄہ ٲسۍ مےٚ، کینٛہہ سا کر بلاے لگے، یہِ رٮ۪تھ گوٚو تُہۍ پٲٹھۍ۔ ہتا، ییٚتہِ نہ نیران ؤرین کینٛہہ، یَتھ رٮ۪تس کیٛاہ نیرِ؟ ژےٚ نہ چھے نہٕ پتہ، ژٕ کمہِ سعادتہٕ نِش چھُکھ روزان محروم؟ ژےٚ نہ چھے نہٕ پتہ۔ مٲلِس تہِ بخشان، ماجہِ تہِ بخشان، اولادن تہِ، سارنٕے بخشان۔ مطلب، یہِ ماہِ رمضان۔ یِہوٚے چھُ سبب۔ توے چھُ، وٕچھِو، واللہ، ایام البیض چھُ نہ سارنٕے پتہ، ایام البیض کیٛاہ گوٚو؟ تیٚلہِ یہِ چھُم وَنُن، وَنان 13، 14 تہٕ 15۔ یِمن چھِ وَنان پرٛٮ۪تھ رٮ۪تہٕ کِس 13مِس، 14مِس تہٕ 15مِس چھِ وَنان ایام البیض۔ تُہۍ چھِو نا آز پَران 13مِس دۄہلہِ، 14مِس دۄہلہِ، 15مِس دۄہلہِ دُعایہِ مجیب۔ چھِو نا پَران؟ تَتھ منٛز چھِ أسۍ لاسٹَس اَکھ یہِ سُہ رِپیٖٹ کران سُہ جملہٕ، "اجرنا من النار یا مجیر۔" اگر نہٕ یِتھ پٲٹھۍ توٚروٕ فِکرِ، یِتھ پٲٹھۍ تارو فِکرِ۔ 19مہِ، 21مہِ، 23مہِ چھِو نا پران، الغاو، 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 خلصنا من النار۔ تۄہہِ وَنو بہٕ، تۄہہِ ترٛاونوا جنت؟ کتن؟ کیٛازِ ترٛاونہٕ؟ اگر نہٕ چانہِ امہِ وۄتھنہٕ بیہنہٕ سۭتۍ، چانہِ رفتار سۭتۍ، چانہِ روزدٲری سۭتۍ، چانہِ مرثیہ پرنہٕ سۭتۍ، چانہِ قرآن پرنہٕ سۭتۍ، چانہِ عبادت کرنہٕ سۭتۍ، ییٚلہِ نہٕ بیٚکِس انسان تکلیف ووتُے، تٔمۍ سٕنٛز زندگی جہنم بنے، خۄدا کِتھ پٲٹھۍ ترٛٲیی نہٕ جہنم؟ خبر فِکرِ چھُو تران، بہٕ کیٛاہ چھُس یژھان تۄہہِ وَنُن؟ ییٚلہِ تُہٕنٛز زندگی بیٚکہِ سٕنٛدِ باپتھ آرام دہ بنے، نتیٖجہٕ کیٛاہ نیرِ؟ تُہٕنٛز زندگی تہِ چھےٚ آرام۔ کَتھ سمجھو؟ سُہ تہِ اوس وۄتھان، مےٚ چھُ پَنُن پَتہ۔ شاید خبر اوترٕ ووٚنمو، نہ ووٚنمو، بیٚیہِ وَنو، آز وَنو۔ تِم تہِ ٲسۍ سٲنِس گامَس منٛز بُزرگوار، تُہٕنٛدِس گامَس منٛز تہِ بُزرگوار، کیٛازِ بہٕ چھُس ییٚتہِ واریاہ روٗدمُت لۄکچارٕ، چوٗنٛکہِ بہٕ زانَکھ نہٕ سٲری کینٛہہ۔ أمِس حٲج صٲبنہِ اوس اکثر، تِکیٛازِ یِم ٲسۍ آسان میٲنِس والدس نِش ییٚتہِ اَنہٕ کھنہِ۔ یِم ٲسۍ آسان، ییٚتہِ چھِ واریاہَن بُزرگَن ہُنٛد ناو چھُ مےٚ یاد، تِم ٲسۍ تور یِوان پیدل، پَتہٕ ٲسۍ ٹٲٹھِس نِش یِم مسلہٕ بوزان واریاہ، چوٗنٛکہِ یِژھٕے اوس نہٕ کینٛہہ، پیدل ٲسۍ یِوان، بَڑٕ مَزٕ اوس یِوان، بہٕ تہِ اوسُس یِوان، پَتہٕ اوس ٹٲٹھۍ صٲب اَتہِ روزان۔ مےٚ چھُ یہِ تہِ یاد، ٹوٹھ اوس یِمَن وَنان، میون قبلہٕ گاہ، سیُن چھُنہٕ مےٚ ضوٚرَتھ کینٛہہ، مےٚ گژھِ نَدرِ موٚنٛڈ، نَدرِ سۄ دٔگِتھ گژھِ مےٚ، سۄے أنۍزیو، ماز واز أنۍزیو نہٕ کینٛہہ، مےٚ چھُ یاد، تی چھُ مےٚ یاد۔ تہٕ تہِ چھُس تۄہہِ اَمہِ مۄکھٕ وَنان، پَتہٕ ٲسۍ واریاہ اَنہٕ کھنہِ تہِ۔ ییٚتہِ تہِ وٕچھ مےٚ اکثر، بہٕ اوسُس لۄکُٹ، پَتہٕ یُتھُے سحر واتان اوس، نٮ۪مازِ صبح نزدیٖک اوس واتان، واریاہَن گَرَن منٛز اوس گژھان بَڑِ بَڑِ قرآن، بَڑِ بَڑِ اوس گژھان تِلاوت، تضادی نہٕ پَرُن۔ ہے، سۄ گٔیے عبادت، ییٚمہِ سۭتۍ سُہ کٲنٛسہِ سۭتۍ خلل گژھِ۔ ہتا ییٚلہِ نہٕ فِلم وٕچھنہٕ سۭتۍ خلل گٔیَس، ییٚلہِ نہٕ راتَس ہُہ یا ہُم چیٖز وٕچھنہٕ سۭتۍ خلل گٔیَس تہٕ سحرَس، أمِس ہے سحرَس وۄتھُنُے چھُ۔ وۄنۍ اگر یہِ أمِس وۄنۍ اِبلیٖسٕے ہُشیار کَرِ، تہِ چھُس کران ذِکرِ خۄدٲیی چھُس کران وۄنۍ ہُشیار۔ یِمَن چیٖزَن گٔے سٲنِس یَتھ منٛز کمی۔ ییٖتۍ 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 قٲری قرآن تہِ بنے، بہٕ وَنہٕ نہٕ تِم چھِنہٕ قرآن پَران، تِم چھِ سانہِ کھۄتہٕ بہتر پَران، مگر یِمَن چیٖزَن گٔے ژَرِ ہنا، یِمَن چیٖزَن گٔے ژَرِ۔ کیٛازِ؟ اَتھ قرآن پَرنَس اَسہِ اوس آمُت وَننہٕ، اگر نَے قرآن تَگان چھُو پَرُن، اگر کانٛہہ پَران آسیو، تُہۍ دِیِو کَن، تُہۍ بوٗزِو، یہِ تٔمِس پَرنَس ثواب چھِ، تہِ چھُ تُہٕنٛدِس بوزنَس۔ یِہوٚے چھُ ماہِ رمضان، یی چھُ اَسہِ باوَتھ ماہِ رمضان۔ تی کَرو، تِتھَے پٲٹھۍ تذکُر کَرُن، تِتھَے پٲٹھۍ ذِکرِ الٰہی کَرٕنۍ، یِتھ پٲٹھۍ ذِکِر کَرنُک حق چھُ۔ اللہ تعالیٰ کٔرِنۍ تُہۍ سارنٕے دیٖن دُنیا آباد۔ کرٛیک پٔر، یہِ اوٚڑ ٹُکرٕ پٔرِو بیٚیہِ، بس بہٕ کَرٕ مۄختصر۔ رووُس وَتہِ لوٗسۍ تہٕ پیوس جُستُجوٗ، تَمہِ کُے کران جُستُجوٗ۔ تُلِو اَتھٕ، اللہ تعالیٰ کٔرِن سون پَرُن قبوٗل، سانٮ۪ن گۄنہَن کٔرِن گُزران، یِمَن جوانَن، یَتھ گامَس، یَتھ محلَس، ہیٚرِ پٮ۪ٹھ بۄن تام تُہۍ سارنٕے کٔرِنو دیٖن دُنیا آباد۔ ییٚلہِ تُہۍ تقویٰ بَنان، ییٚلہِ تُہۍ تقویٰ شعار چھِو بَنان، وفا شعار چھِو بَنان، پرہیزگار چھِو بَنان، پَگاہ ییٚلہِ ماہِ رمضان، ییٚلہِ عیٖد پَگاہ وارٕ کارٕ واتہِ، ییٚمہِ حساب مےٚ رَٹھ ووت، وۄنۍ گٔژھِو پَگاہ آتھوارِ دۄہ کَرٕنۍ۔ یُتھ چھُ رَٹھ۔ تہٕ جناب علی پَتہٕ چھِ دُعا پَران، کَتھ سَمجھو؟ تقویٰ، لعلکم تتقون، ہدی للمتقین، یاد تھووا؟ ہدی للمتقین۔ وٕچھتو ماہِ رمضانَس منٛز پَتہٕ ییٚلہِ عیٖد نٮ۪ماز چھِ پَران، پَتہٕ چھِ یِم پَران، اللہم علی الکبریاء والعظمۃ وعلی الجود والجبروت وعلی العفو والرحمۃ وعلی التقویٰ والمغفرۃ۔ صلوات۔ بوزان چھِو؟ تقویٰ، تقویٰ، تقویٰ۔ یہِ چھُ سورُے، یہِ چھُ پَرُن۔ ییٚلہِ اِنسان، یہِ چھِ کِتابو پٮ۪ٹھ کینٛہہ، قرآن چھُنہٕ ڈیلی پَران۔ اَتھ چھِ نظرٕے یٲژ، اَتھ چھُ باضٲبطہٕ، اَتھ چھُ تفسیٖرن أتی تھوٚو یاد۔ یہِ ژۄچہِ کیٛاہ اوس وَنان؟ یہِ اوس پَرُن وَنان قرآن۔ تُہۍ تہِ ہیٚکِو میٛانہِ کھۄتہٕ بہتر بوٗزِتھ۔ وۄنۍ چھُ فرض، وۄنۍ چھُ سرم یِژٕے کَتھ چھےٚ۔ ہُمِس ہُہ بِچارٕ چھُ اِستاد ؤتھِتھ لگان، کیٛازِ؟ پَتہٕ چھِ دَپان، "اے، وۄنۍ چھِ یہِ وَنان ہُتھ پٲٹھۍ، وۄنۍ چھِ یَتھ، یہِ حظ آیہِ نہٕ أمۍ سُنٛد پان بِچٲرِس، یہِ کِتھ پٲٹھۍ چھُ آسان گٲنٛٹَس اِستاد؟" اَکھ چھُ آسان اَکہِ ترٛایہِ وٕچھان، بیٛاکھ چھُ آسان بیٚکہِ ترٛایہِ وٕچھان، بیٛاکھ چھُ آسان دَپان، "کَر گژھِ یِتھ پٲٹھۍ؟" اَڑٮ۪ن موبایل آسہِ کیٛاہ تام، أمِس چھُ آسان سَتھ قیامت گوٚمُت، یہِ زَن ییٖتِس کالَس بہٕ پَتھر۔ یہِ چھُ فرض۔ اگر مےٚ غلط گژھِ، مےٚ غلط گژھِ، تۄہہِ چھو نہٕ توٚتام کٕہٕنۍ عمل سیوٚد، یوٚتام نہٕ سیوٚد کٔرِو۔ چھُ فرق۔ اگر تُہۍ ٲسِو غلط، تۄہہِ آسہِ کُنہِ قٕسمہٕ، مےٚ چھُنہٕ توٚتام سیٚدر کِہیٖنۍ، یوٚتام تُہۍ بہٕ آگاہ کرو۔ وۄنۍ گوٚو بیٛاکھ پَتہٕ، اَسہِ چھُ پَتہٕ تُلمُت، یہِ ہسا یہِ، قلمہِ تُلمُت، ہے، کھٔجِل تہِ آسہِ کَرُن، پَتہٕ کَران دُکانَس پٮ۪ٹھ۔ ہے، ژےٚ بوٗزتھٕے راتھ کیٛاہ گوٚو پَتہٕ بہٕ کیٛاہ، ژےٚ کَتھ چھُے أمِس وَنُن؟ غلط گوٚو کَس تام؟ تٔمِسٕے وَن۔ دُکاندارَس نہ چھُنہٕ یہِ شیہرُن، شیہرُن کَس چھُ یہِ؟ تٔمِس، ییٚمِس یہِ غلط، تٔمِسٕے دوٚپ ژےٚ۔ ہتا اَسہِ ہسا چھِ سۭتۍ محبت، مگر یِم چیٖز گٔژھۍ نہٕ گژھٕنۍ۔ کُم چیٖز گژھِ سیوٚدُے، مےٚ ہا گوٚو غلط، مےٚ ہا گژھِ نہٕ دُبارٕ۔ گوٚو ٹھیٖک، یہِ کٔمِس چھُ وَنان؟ ہے، مۄکلہٕ ژےٚ بوٗزُتھ سا، ہے، ہُمِس گٔے، أمِس کَتہِ آسہِ شیہرُن؟ کیٛاہ چھُ شیہرُن ہُمِس؟ ییٚلہِ ژٕ أمِس وَنَکھ، نتیٖجہٕ کیٛاہ نیرِ؟ یہِ شیرِ پانَے، ییٚلہِ یہِ دُبارٕ یی، یہِ آسہِ نہٕ یُتھ۔ تۄہہِ آسِوٕ پَنٕنۍ ذِمہٕ دٲری نَکھٕ۔ پٔرِو بیٛاکھ صلوات۔ مےٚ فی سبیل اللہ۔ یہِ چھِ دوٚیِم کَتھ۔ آمین۔ یُتھ نہٕ دست پاٹھ۔ یُتھ نہٕ دست مجبوٗر۔ خۄدا گواہ چھُس مجبوٗر۔ خۄدا گواہ وَنان چھُس بہٕ مجبوٗر۔ کھولُم نہٕ مٔنزِلَس واتنُک پایا۔ واتنُک پایا۔ ؤنِو، دِل پھٕٹِتھ ؤنِو۔ خۄدایا چانہِ بار دوٗر بارگاہہِ نِش چھُس بہٕ۔ کوٚرُم نہٕ مٔنزِلَس واتنُک پایا۔ ؤنِو مےٚ سۭتۍ دۄن دۄن لَٹہِ۔ خۄدایا چانہِ بارگاہہِ نِش چھُس بہٕ۔ سایہ، سایہ۔ وۄنۍ کر تام پنُن سایہ۔ اکھ خۄدایا۔ وۄنۍ کر تام۔ آز حظ چھُ جمعہ۔ اوس نا دۄہس؟ آز کیٛاہ ٲسۍ پران؟ اللهم لا تجعل له أفضل العهد من صيام۔ خۄدایا، وٕچھِو، یُس از مَرِ، یُس یِمن دۄہن منٛز، یتھ رٮ۪تس منٛز مَرِ۔ خۄدایا چھُ وَنان خۄدایس، خۄدایا، مےٚ کٔرۍ زِ مغفرت۔ محرومن منٛز لیکھِ ژےٚ میون ناو کینٛہہ، یہِ گوٚو محروم، بلکہِ سبحان اللہ، سبحان اللہ۔ محروم گژھٕ نہٕ بہٕ گژھُن۔ خۄدایا، میانٮ۪ن گۄنہن کٔرۍ زِ ییٚتھۍ شبس منٛز گُزران۔ مرحوٗمن منٛز لیکھِ میون ناو۔ کیٛازِ سٲری وَنان، خۄدا کٔرِتھ مغفرت، خۄدا کٔرِتھ، بہٕ گژھٕ نہٕ محروٗم گژھُن۔ اگر نہٕ ییٚلہِ مےٚ ژٕ تہِ ترٛاوَکھ، یِم تہِ ترٛاوَن، خۄدایا، میون ناو کُس ہیٚیہِ؟ بہٕ کَس وَنہٕ، بہٕ کَس کَرٕ پَنُن ناو؟ خۄدا ؤنِو تہٕ۔ وۄنۍ کر تام پَنُن سایہ۔ پَنُن مےٚ چھُنہٕ باسان میون کانٛہہ جوان دی نہٕ مےٚ ساتھ، تُہۍ دِیِو مےٚ ساتھ۔ پتھر بِہِتھ أسۍ یِم تھٲیِو، سر تھٲیِو بۄن، ؤنِو، مغروٗر۔ ییٚمۍ جوٲنی کوٚرنس پامال۔ جزاک، یِہوٚے گوٚو فارمولا۔ بس۔ ییٚمۍ جوٲنی کوٚرنس بہٕ بس۔ یہِ نمن نمن ترُن کیٛاہ گوٚو؟ بس۔ اگر حٲضِر چھُو۔ تُہۍ کم چھِو؟ تُہۍ چھِو عظیٖم۔ یہِ جوان کُس چھُ؟ یہِ چھُ عظیٖم۔ یہِ بُزرگ کُس چھُ؟ یہِ چھُ عظیٖم۔ یہِ میون یہِ پژھخان، یِمن کتہِ گوٚو؟ یِم چھِ عظیٖم۔ یِم چھِنہٕ تِم گٔے پانے اَتہِ بیٖٹھۍ دٲیرَس۔ نہ، یہِ چھُ فٲصلہٕ کران شِلہٕ وَتُک کانٛہہ بُزرگ۔ فٲصلہٕ چھُ پانے کران، ییٚمِس مےٚ بیٚہناوُن آز آسہِ، تٔمِس بیٚہناوان سُلے۔ بہٕ چھُس کران آلو وۄلسا ہے، اکھ سا سجاو سا دٲیرٕ۔ تُہٕنٛز تربیت کیٛاہ گژھِ آسٕنۍ؟ تُہۍ کِتھۍ گژھِو آسٕنۍ؟ ؤلِو بہٕ وَنو۔ دُشمنس چھُنہٕ وَنُن، مُخٲلِفس چھُنہٕ وَنُن۔ ژےٚ مےٚ مُخٲلِف چھُکھ، ژےٚ مےٚ دُشمن چھُکھ، کیٛازِ اَسہِ چھَنہٕ سیٖرت یہِ کینٛہہ، اَسہِ چھَنہٕ تربیت یہِ کینٛہہ، أسۍ چھِنہٕ لیٚکھ کَڑان کینٛہہ، أسۍ چھِ ادبہٕ سان جواب دِوان۔ تھٲیِو مےٚ کُن نظر۔ حسین ابن نمیر زٲنِو نہٕ کُس گوٚو؟ نہ، بہٕ وَنو۔ ییٚلہِ کربلاہَس منٛز تاراج گوٚو، او جوانو، تۄہہِ چھُو نا شب کوٚرمُت؟ چھُنا شب تۄہہِ کوٚرمُت؟ ییٚتہِ گژھِ، نَرِ تھٲیزیو نہٕ پتھر کینٛہہ۔ بہٕ وَنہٕ وۄنۍ تۄہہِ اِستادَس، البتہ سیٖنہٕ وٲلۍزیو نہٕ أمِس عزیٖزَس کینٛہہ، سیٖنہٕ وٲلۍزیو تِمَن، تِمنٕے یا تِمنٕے۔ پَتہٕ کٔرۍزیون یہِ یاد، یہِ کَرون تِمنٕے حوالہٕ، یہِ جوان کَرون حوالہٕ تِمنٕے۔ اگر سون خبر کیُتھ تہِ آسہِ، اگر سون خبر کوٗتاہ بہادُر تہِ آسہِ، اگر سون خبر کوٗتاہ مٲلۍ موٚنٛد تہِ آسہِ، أسۍ چھِ تٔمِس موج وَنان۔ زُو ؤنِو یِمَن ماجَن، یِمَن رٔٹِو کھۄر، یِمَن کٔرِو میٖٹھۍ کھۄرَن۔ ییٚلہِ یہِ بَچہٕ سکوٗل نیران، یہِ کُنہِ کامہِ نیران، یہِ موج چھَس وَنان، "مےٚ حوالہٕ کوٚرمُت علی اکبرس، مےٚ حوالہٕ کوٚرمُت حضرت قاسمس، حوالہٕ کوٚرمُت۔" یہِ چھُ ماجہِ ہُنٛد، یہِ چھُ تربیت، بلاے لگو۔ تُہۍ وٕچھِو، مےٚ چھُنہٕ اَمہِ زیادٕ ضوٚرَتھ کینٛہہ، مِصرٕ زٕ یا ترٛےٚ بند۔ بہٕ چھُس نہٕ زیادٕ پران، وۄنۍ چوٗنٛکہِ عزیٖزن أکۍ ووٚنُم، بٲے أکۍ ووٚنُم، چشمن ہٕنٛدۍ گاشن أکۍ ووٚنُم، اکھ زٕ بند پرٕ بہٕ ہُرٮ۪ر۔ دپان، ییٚلہِ تاراج گوٚو، صحرایہِ کربلا ییٚلہِ تاراج گوٚو، سیوٚد کتھا چھِ، دۄکھلت کم، اہلِ بیت۔ اہن، سیوٚد کتھا چھِ، ییٚلہِ امام حسین قٲفلہٕ یی امام حسینس نیٚچوِس گرٕ، یہِ کیٛاہ گژھِ تٔمِس کرُن؟ ہے، نیر حض واپس۔ گژھِ سا کڑُن؟ کیٛازِ أمۍ چھُ أمِس بابہٕ شہیٖد کوٚرمُت۔ دپان حسین ابن نمیر ژوٚل، یہِ لوٚگ تھوٚپ، تیوٗت تھوٚپ، یہِ لوٚگ، یہِ آو مٔریٖد۔ امام زین العابدین سُنٛد گرٕ۔ مےٚ چھَنہٕ پتہ جوان کیٛاہ کران۔ البتہ امام حسینن چھَم درٛے، بہٕ چھُس مطمئن، کیٛازِ مےٚ چھُ پٔتمہِ لٹہِ ییٚتہِ وٕچھمُت۔ تُہۍ چھِو سٮ۪ٹھاہ وَدان۔ بس یِہوٚے پتھر بِہتٕے وَدان، باقٕے دیٖزیو، ییٚمِس یِتھ پٲٹھۍ تَگیو، سُہ دِیہِ یِتھَے پٲٹھۍ۔ دَپان، ییٚلہِ حسین ابن نمیر اندر ژاو، غلامن ترٛوو امام زین العابدین سُنٛد دروازٕ، آو، دوٚپنَس، یہِ کرناوُن سرٛان، أمِس پَلو بدل۔ وُنہِ آے نہٕ امام برونٛہہ کُن کینٛہہ۔ پَلو وَلو اَصٕل پٲٹھۍ ژھُنُن، چھٔکِتھ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ دوٚپنَس، ترٛاو بِستر وِستر، چھاوُن چھاوُن۔ یُتھُے أمِس نظر پیٚیہِ امامَس کُن، امامَن کانٛہہ کھیوٚوُن چیوٚوُن یہِ اَصٕل۔ أمۍ یُتھُے یہِ کھیوٚو، أمِس توٚر نَمَن نَمَن۔ تھوٚکمُت اوس نا، ژٔلِتھ اوس نا، نَمَن نَمَن۔ وَنان کِنہٕ کیٛاہ وَنان؟ یہِ گژھِ تٔمِس دۄن نفرَن دِنۍ نَمَن نَمَن پھیران۔ کٔمِس؟ کٔمِس؟ عزادارو۔ یا ییٚمِس چیٖر گژھِ، ییٚمِس چیٖر گژھِ، ییٚمِس چیٖر گژھِ، ییٚمِس فِشار لَگہِ، ییٚمِس فِشار لَگہِ، ییٚمِس دَب لَگہِ، یا کُنہِ چیٖزَس منٛز چارنہٕ یِیہِ، أمِس لَگہِ، أمِس لَگہِ، یا لَگٮ۪س ترٛیش، یا وَنہِ، یا لَگٮ۪س ترٛیش۔ مگر اَتہِ آسہِ نہٕ مُمکِن ترٛیش دِنۍ کینٛہہ۔ کَتھ سَمٕجھ؟ یورٕ بیٚیہِ تٔمِس یُس تھوٚکمُت آسہِ، یُس زیادٕ، ییٚمۍ واریاہ پیدل سفر کوٚرمُت آسہِ۔ ییٚلہِ یہِ شوٚنٛگ، أمِس چھَنہٕ پَیی صُبحٲے اِمام آسہِ برونٛہہ کُن، بہٕ چھُس برونٛہہ کَنہِ اِمام، بہٕ چھُس برونٛہہ کَنہِ اِمام، بہٕ چھُس برونٛہہ کَنہِ غذا ہٮ۪تھ۔ دوٚپنَس، ؤتھِو، کھیٚیِو، کینٛہہ کھیٚیِو۔ یُتھُے أمِس نظر پیٚیہِ، یہِ وۄزلیو۔ یہِ چھُ کران عرض، آغا، ژےٚ نہ حظ پرزٕنوتھس نہٕ بہٕ کینٛہہ۔ امام زین العابدین چھُس فرماوان، ہے، مےٚ ہا پرزٕنووُکھ۔ ہُہ چھُ بیٚیہِ وَنان، نہ حظ، اگر ژےٚ بہٕ پرزٕنومُت آسہِ، ژٕ نہ حظ کَرَکھ نہٕ یہِ کینٛہہ۔ دوٚپنَس، کیٛازِ کَرٕ ہا نہٕ؟ دوٚپنَس، سٲنۍ خصلت چھِ یہِ، تُہٕنٛز خصلت ٲس سۄ۔ دوٚپنَس، ژےٚ حظ پرزٕنوتھس حظ بہٕ؟ دوٚپنَس، آ، مےٚ پرزٕنووُکھ۔ دوٚپنَس، نہ حظ، ژےٚ حظ پرزٕنوتھس۔ دوٚپنَس، ہے، مےٚ کَتہِ آو مَشَک، وَنہٕ ہا کِنہٕ کینٛہہ وَنہٕ؟ دوٚپنَس، ہے، ژٕ کیٛاہ وَنان بہٕ پرزٕنوتھس نہٕ؟ مےٚ کَتہِ آو مَشَک ژےٚ؟ ژٕ چھُکھ نا سُے، ییٚمۍ میٛٲنِس بٲیِس علی اکبرس نٲزٕ لوے؟ ژٕ چھُکھ نا سُے، ییٚمۍ میٛٲنِس بٲیِس علی اکبرس نٲزٕ لوے؟ چھا ییٚتہِ کانٛہہ جوان أسۍ وَنان باقاعدگی؟ چھا کانٛہہ پوٚتُم وَنان أسۍ وَنان باقاعدگی؟ ژٕ چھُکھ نا سُے؟ جوانو، ہے، وَن بابا، زُو لَگوا بَلاے۔ ہے، ہے، بَلاے لَگہِ۔ ژٕ چھُکھ نا سُے، ییٚمۍ میٛٲنِس بٲیِس علی اکبرس نٲزٕ لوے؟ عرض کوٚرُن، اہن حظ، بہٕ حظ چھُس سُے۔ دوٚپنَس، سۄ ٲس تُہٕنٛز خصلت، یہِ چھِ سٲنۍ خصلت۔ تُہٕنٛز موج چھِ سۄ، میٛٲنۍ دٮ۪د چھِ فاطمہ زہرا۔ میٛٲنۍ مٲج تہِ چھِ خدیجہ الکبریٰ۔ اَسہِ حظ چھِ تربیت یہِ آمٕژ کرنہٕ، أسۍ حظ چھِنہٕ یہِ تربیت کینٛہہ۔ وَنان جوانو، ہے، وَن بابا، زُو لَگوا بَلایہِ۔ ییٚلہِ یہِ میون عزیٖز آسہِ ہے یَوٕ درٛامُت، ییٚلہِ یہِ درٛامُت آسہِ ہے، ییٚلہِ یہِ میون بوے درٛامُت آسہِ ہے، مےٚ دیٖتو وَنٛدٕ بَس۔ مےٚ چھُنہٕ اَمہِ زیادٕ ضروٗرت۔ مےٚ چھُنہٕ اَمہِ زیادٕ ضروٗرت، بَلاے لَگو۔ بَلاے تِمَن ماجَن، بَلاے تِمَن بیٚنٮ۪ن، بَلاے تِمَن کورٮ۪ن، بَلاے تِمَن کورٮ۪ن، بَلاے تِمَن کورٮ۪ن، بَلاے تِمَن۔ عزادارانِ سید الشہدا۔ بَلاے تِمَن ماجَن، بَلاے تِمَن بیٚنٮ۪ن، بَلاے تِمَن کورٮ۪ن۔ پَگاہ آسہِ وَنان کِنہٕ کینٛہہ وَننہٕ؟ پَگاہ آسہِ عیٖد، پَگاہ آسہِ عیٖد جوانو۔ دُنیاہَس آسہِ عیٖد، سٲری آسَن عیٖد کَران، سٲری آسَن عیٖد کَران۔ یہِ نہٕ دٔپِو، یہِ نہٕ دٔپِو، یِم جوان آسن پگاہ مغلوٗب، نہ۔ یہِ نہٕ دٔپِو، یِم جوان آسن ٹھوکرن، نہ۔ جوانو، اے بھائیو، یہِ نہٕ ؤنِو، مےٚ چھُ وۄنۍ جوانن ہُنٛد ساتھ ضروٗرت، مےٚ چھُ یِمن پوٚتُمانن ساتھ وۄنۍ ضروٗرت۔ بہٕ وٕچھِ یِم کیٛاہ دِن۔ بدال بدال دِنا جواب مےٚ کِنہٕ کِہیٖنۍ۔ یِمن ماجن، یِمن بیٚنٮ۪ن، بہٕ وٕچھِ یِم کیٛاہ وَنن۔ پگاہ یِم وَدن نہٕ یِم جوان کینٛہہ۔ شِلوَتٕکۍ جوان وَدن نہٕ کینٛہہ أمِس جوانَس۔ تِکیٛازِ عیٖد دۄہ ما ترٛایہِ باکھ جناب زینب۔ اکبر لولہٕ گوٚبُر روو۔ ووٚننس، ووٚننس، کیٛاہ ووٚننس؟ ییٚلہِ ژٕ رووُس، کیٛاہ ووٚننس؟ ییٚلہِ عزادارو ووٚن، بس مۄخصر۔ اے، ییٚلہِ علی اکبرن لر ترٲو، امام حسین کیٛاہ کران؟ ووٚننس تمہِ ساتہٕ عرض فرما کٔرِتھ اکبر۔ کٲفی، یہِ چھُ کٲفی، اَکہِ لَٹہِ۔ مےٚ بٲپرٲو نظر پوٚت۔ اوس امام وتہِ وتہِ پھیرانو، پیوٚو ہم کتہِ؟ اوس امام وتہِ۔ خدایا قسم چھِ علی اکبرُن، أمِس جوانس، أمِس جوانس، میٲنِس عزیزس مقبول صٲبنِس فرزندس ہٮ۪تھ یِم تہِ آز تام جوان گُزرے، خدایا سارنٕے ہٕنٛز قبر کر پُرنوٗر۔ یہِ چھِ اَتھ کورِ تِم دۄیہِ والٕنۍ، خدایا تِہنٛزِ قبر تہِ کر پُرنوٗر۔ امام حسین چھُ ییٚلہِ امام حسین ووت علی اکبرس سامنہٕ۔ یہِ اکھ وَن اَمہِ باپتھ تُہۍ تُلِو دوٚر بس۔ اَتہِ وُچھ امام حسینن پنٕنۍ بیٚنہِ حضرت زینب گۄڈے وٲژمٕژ۔ عزادارو، نظرا کٔرٕن بیٚنہِ جناب زینب۔ کیٛاہ ووٚن تٔمۍ؟ حضرت امام حسین چھُ وُچھان بیٚنہِ، أمۍ سٕنٛز بیٚنہِ چھےٚ وُچھان علی اکبر۔ بس۔ بیٚنہِ چھَس وَنان، "بایا، ژٕ کیٛاہ وُچھان علی اکبرس؟" امام حسین چھُس وَنان، "بہٕ چھُس وُچھان میٲنۍ اکبرن کوٗتاہ واش کوٚر۔" یہِ کۭژاہ جاے رَٹہِ۔ أمۍ کۭژاہ درٲزی دِژ۔ أسۍ چھِنا وَنان، ہے، مےٚ کوٚڑ مٔرِتھ کارڈ۔ دوٚپمَس، مَرنُک کارڈ اوٚڑتھا گوٚبرا؟ یِتھَے پٲٹھۍ۔ ہے، تُل توتہِ ژٔلیا گوٚبرا۔ اَہو، پَتہٕ ترٛیش وال ژٔلِتھ گوٚبرا۔ یِوان لُکَن چھُ پَتہٕ مول۔ کیٛاہ چھِ وَنان؟ دوٚپنَس، وایو، وایو لَگَے اَتھ۔ شاہ اکبرس کیٛاہ لول گوٚبرس؟ گژھِ شیٚچھ ہیٚتھ عباس۔